بسم الله الرحمن الرحيم. قل هو الله أحد الله الصمد لم يلد ولم يولد ولم يكن له كفوا أحد. كذلك الله ربنا كذلك الله ربنا كذلك الله ربنا. اللهم اغفر للمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات. تابع اللهم بيننا وبينهم بالخيرات، إنك مجيب الدعوات، إنك على كل شيء قدير، برحمتك يا أرحم الراحمين. هدي محمد وأهل بيت محمد صلوات الله وسلم. أعوذ بالله من الشيطان اللعين الرجيم. بسم الله الرحمن الرحيم. ولا حول ولا قوة إلا بالله العلي العظيم. حسبنا الله نعم الوكيل ونعم المولى ونعم النصير. والحمد لله رب العالمين بارئ الخلائق أجمعين. ثم الصلاة والسلام على سيدنا وسندنا حبيب قلوبنا وطبيب نفوسنا الحق وبالحق المدفون بأرض المدينة المصطفى الأمجد أبي القاسم محمد. على آله الطيبين الطاهرين المعصومين المظلومين الحر الميامين الذين ذهب عنهم الله رجسا وطهرهم تطهيرا. لعنة الدائمة على أعدائهم منكري فضائلهم وغاصبي حقوقهم من الآن إلى يوم الدين. أما بعد، فقد قال أبو عبد الله الجعفر الصادق عليه أفضل الصلاة والسلام: إن المؤمن أشد من زبر الحديد، إن الحديد إذا أدخل النار تغير، وإن المؤمن لو قتل ثم نشر ثم قتل لم يتغير قلبه. صلوات. حديث مبارك جناب امام جعفر صادق صلوات الله وسلام عليه سرنامه کلام بنوي. امام جعفر صادق عليه الصلاة والسلام چھ صفات الشيعہ کتاب اتم حدیث نقل گومت کے اخ مومن یس متمسک اسے ولایت امیر المؤمنین علی ابن ابی طالب عليه الصلاة والسلام ابسن صفات چھواں بیان کرنے. ہوا اشد من زبر الحدید فولاد خود چھ اخ مومن آسان سخت. کائنات مز ہر کانہ چیز پگلان، ہر کانہ چیز میلٹ گسان، ہر کن چیز آسان اخ نقطہ یت پٹھ ہر کانہ چیز کمبلان میلٹ ڈاؤن گسان، میلٹنگ پوائنٹ آسان. مگر امام صادق علیہ الصلوۃ والسلام فرماوان اکس مومنس امس کہانی سہ نقطہ یا سہ کانہ لیول یا پوائنٹ ام سند دل گھ تغیر. ان المؤمن اشد من زبر الحديد، ان الحديد اذا ادخل النار یتھی حدید فولاد چھواں نارس مز تراؤنہ تغیر سہ نار گسان کر ات ششترس ات فولادس تغیر. أڑ بنوان اتھ ہانکل، أڑ بنوان شراک، أڑ ٹائر بنوان مختلف چیز بنوان. مگر مومن سن دل، یہ مومن اگر یہ مومن قتل یہ کرنے
ثم نشر امپتی بی واپس زند کرنا ثم قتل امپتی بی قتل کرنا اگر یہ سلسل روت چالو ساس لٹ لم يتغير قلبه ام سن دل چھن تاغیر گسان کی ون کیمس شیس مومن ونا مومن سن صفات کیا چھ پاک پروردگار چھ قرآن قریم اسمز کیا صفات کران بیان ایک اس مومن سن پاک پروردگار چھ سورہ مجادلہ آیت نمبر 22 آتمز ارشاد فرماوان لا تجد قوما يؤمنون بالله واليوم الآخر يوادون من حاد الله ورسوله ولو كانوا آباءهم أو أبناءهم أو إخوانهم أو عشيرتهم أولئك كتب في قلوبهم الإيمان پاک پروردگار فرماوا تو لبیو نکاح مومن اخ مومن لبیو نو تو یوس خدای سندس تو خدای سندس یوس ام رسول سوز یعنی جناب محمد مصطفی صلی اللہ علیہ وآلہ وسلم تو لبیو نکاح مومن یوس اہندن مخالفن دوست اچ تھاوا ولو كان آباهم وإخوانهم وعشيرتهم اگر يمتين مغل آسن نچي آسن رشتہ دار آسن اكس مومنس نش آسان کرائٹیریا اكس مومنس چ آسان حد فاصل خدا تو خدا سن رسول اگر اس اخ شخص وچ اچ مخالفت کران قرآن اس وچ نہ آمد جان کرن کے حد ام کر مخالفت کمس خدا اس تو خدا سنس رسول اس ام پت چھنا اس اجازت اس تھو یمن ستن کا علاق پاک پروردگار فرماوان اگر تو اک شخص وچھون یا اس دعوا کران مے چھ خدا اس ست محبت خدا سنس رسول اس ست محبت مگر ایندن دشمن اس ست چھ محبت یا چھون مومن کیا یا چھ دل منافق یا چھ دون ناون مس اخ زنگ چس ایمان چنائمس بیاخ زنگ چس نفاق چنائمس امام جعفر الصادق علیہ الصلوۃ والسلام فرماوان من اشبع عدوا لنا یم سون دشمن سیر کور یم سنس دشمنس بت دیت یڈ برت بت دیتنس اشبع قتل ولي لنا قتل ولي لنا فقد قتل ولي لنا الشخص اما سمور سانمز اهل بيت موز اخ امام يم دشمن محمد و آل محمد سير كر يكانو يشانو ون امام جعفر صادق عليه الصلاة والسلام فرمما گویا کہ ام کر اخ امام قتل اخ امام کرن شهيد اکس مومنس ایمان ویس چھ امس پنی جائے چھن ایمان کا چھ ونان پاک پروردگارن کا چھ ایمان ونمتن پاک پروردگار کتھ کن چھ ہاوا تو انو ایمان ایمان مطلب گوا صرف بسن اخ خدا مانان بسن اخ لچ ژوہ ساس پیغمبر مانان بسک باہ ایمان مانان بچس قیامت مانان بچس ثواب تو عقاب مانان یہ چھ ایمان کہ پاک پروردگار چھ بل کیسا تقاضا کرا پاک پروردگار چھ تقاضا ایمان کرا قرآن اس مز فمن یکفر بالطاغوت اے مومنات تقاضا ایمان چھ سکر گوڈنت طاغوت اس انکار سکر دشمن خدا اس دشمن رسول اس بے یم دشمن آل محمد چھ یمن نش کر چھ برات حاصل یوس ایسے اساس چھنا دینک ضروریات دین آگو اصول دین ام پت چھ ایسے داخ چیز یوں فروعی دین چھ یمن چھ چھنا ضروریات دین اگر دہن چیزن مز ایک شخصن کن چیزس انکار کر ام پت چھنی شی کے اگر تو کنس تی مجتہد عزام یم سن چھ مراجع تقلید چھ یہ ہنس توضیح کھولیو ات مز وچھو تی یم ضروریات دینن انکار کر چھن پت روزان اسلام کس دیرس مز کی ایمان کس دیرس مز چھن یہ روزان اگر کانہ ونہ بھس نہ تبرا مانان کہینی ام سندس ایمانس پہ تعمل ون
چلو واریش روشن خیال بنی امتن تیم چھ کوشش کرا کہ ون نا ون کیا چھ ضرورت اس تبرہ چپٹر پچس بند کروں اس باقی لوک خوش کرنے خاطر یم قصے چھنو اس بند کرت یہ کیا چھ دین آل محمد مطلب چھ تبرہ مگر تیل کڈو اس قران مز یم آیات نبر تیل چھ گونیت کڈو سورہ برات نبر برات من اللہ و رسول تیل چھ اس یہ آیت کڈی نبر جس پہ ونی تلاوت کر سورہ مجادلہ تیل چھ اس تیم آیت کرن یت مز پاک پروردگار نن وان چھ کافرن تو مشرکین سٹ برات کر یس تبرا چھ یہ دین اسلام کا اہم سکون تبرا مطلب گو نہ سڑکہ پہ نیرن تو کس بدرد ون تبرا مطلب گو نہ اس نیرو جلوس کڑت تو پتہ کڑو اس لان تان تبرا مطلب گو پنن پان ردی اس نش پنن پان خبیس اس نش الگ کرو اکس مومنس مز گژھ صفات آسن صحیح کیا چھ تو غلط کیا چھ یہ گھس ہکن مشخص کرت صحیح کیا چھ تو غلط کیا چھ اس کیا چھ پران زیارتن مز اس کیا چھ وچھا پیغمبر صبن فور انی سلمن من سالمکم وحرب لمن حاربکم مطلب امک مطلب کیا چھ انی سلمن بچو صلاح کران تمن ست یمن صلاح کرکمن آل محمد ست بچو تمن ست جنگ کران یمو یمن ست جنگ کر یہ تفسیر ات آیت فمن یکفر بتاغوت یم تاغوت است جبتس انکار کر تاغوت مطلب کیا چھ سان جوان چھ ون تاغوت اس انکار ٹھیک ہے یہ تاغوت اس انکار یل اس کا ٹرم تراون سماج اس مزن مبہم اسون تاغوت تاغوت ام پت کر نس تاغوت اس تشریح تاغوت کیا چھ یس سون جوان یل امس پی امس تاغوت سچ تاغوت امس باس مش مول تاغوت اگر امس محل پریزیڈنٹ سٹس اختلاف یہ امس تاغوت ام چا پنہ جائیں الگ آئیڈیالجی بنم ام ہر کی باسان تاغوت ون اگر ام سز کوکر تر نا بیس گرس مز ٹھول امس بس گھر وول تاغوت ون یل پور ام دین روٹ کہین تاغوت ون کت ون نظام ونان تو کت ون اچھا ضروری اگر اس ممبرس پہ یمو اس کرو تاغوتس پہ کت اچھا واضح کر لکن تاغوت مطلب کیا چھ نظام مطلب کیا چھ یم ٹرمو ما آز ما درائے یم زاس ثوہس مز ما آئی بازارس مزن آز ما گئی وہی ات گئی 1400 وری پیغمبر اسلامس پہ آئی وہی تات زمانس مچ وچھن کہ اگر یہ وحی آئی پاک پروردگارن کیاز وون تمن صحابن یمن مستقل یا مباشر یا ڈائریکٹ یمن پاک پروردگار مخاطب اوس فما یکفر بتاغوت تات زمانس مز کمس اس تاغوت ونان پاک پروردگارن کیاز تھو یہ پانس ستن تو اہل بیت کیا چھ فرماوان ات آیت متعلق اس تج قرآن آیت اس ہکو نا تفسیر بل رائے کرت کہین اچھا ضروری وچن کہ امام صادق امام محمد باقر علیہ الصلاۃ والسلام ایم معصومین کیا چھ قرآنس متعلق فرماوان اس نے چھ حدیث یم قرآنس پانے تفسیر بل رائے کر ایم کر پنہ خاطر جہنمس مز اک سیٹ تیار اس ہکو نا پانے پانے آیت تلت تو پتہ کرت تت معنی کہین اس چھ ضروری اگر اس وون قرآن آیت کر میں تہ بروہ کن پیش فما یکفر بتاغوت مجھے ضروری ون تہ کہ امام جعفر صادق علیہ الصلاۃ والسلام کیا فرما سن تمام مفسرین یم تہ آز تان سو سن صاحب برہان صاحب تویان مجمع البیان تفسیر صافی ول اسن نور ثقلین ول اسن تفسیر میزان تفسیر نمونہ یم تہ آز تان تفسیر درائی ہر کانہہ مفسر سون چھ فرماواں کہ امام جعفر صادق علیہ الصلاۃ والسلام فرمو ات آیت مطابق یتھ کہ تاغوت گو ہر کانہہ چیز یس خدائس تو خدائے سندس حکومت مخالف آس ہر کانہہ چیز اگر اس وچھن چھ عصر نبویس مز کت چیزس ونو اس تاغوت
تو ونکنس یا چیزس اس تاغوت چھ ونا کیا یمن چیزن تہ تمن چھ پانوے ریش کنیکشن چھ تمن پانوے یوس آز چھ اس ونا سسٹم ہسا چھ نظام چھ غلط ممکن چھ 10 وری گژھت گژھ سیاست چینج جی نظام گژھ تبدیل بیاکھ نظام مگر اصل مسئلہ یوس چھ یہ 14 شتو وریو پٹ یوس تاغوت یہ مول چھ دتمت تات بنیو اکھ کول آز یہ کول چکوس شجرت خبیصہ فی القرآن امس شجرت خبیصہ ایک مول ہکن واتن سانین گرنتا ہے ون اس کت کن پراتو ات شجرہ خبیصہ سی مول مسئلہ سونچی ہے برات مطلب چھ تبرا مطلب چھ یہ شجرہ خبیصہ قرآن اس وچ پاک پروردگارن نقل کرمت یہ شجرہ خبیصہ کت کن کڑون اس پنی زندگی مز الگ یہ شجرہ طیبہ چھ اتھ کتھ کن کرو اس آبیری یس تولا تہ تبرا مطلب چھ تولا مطلب گو یس پاک پروردگارن فرمو شجرۃ طیبہ آل محمد یمن کتھ کن کرو آبیری یس شجرہ خبیصہ دشمن محمد و آل محمد چھ ات کلس کتھ کن پراٹو اس مول یہ مسئلہ اس نش گۄڈنیُک تاغوت چھُ سُہ تاغوت ییٚمۍ پیغمبر اسلام صلی اللہ علیہ وآلہ وسلم سٕنٛدِ وصیتس انکار کوٚر گۄڈنیُک تاغوت چھُ سُہ تاغوت ییٚمۍ تاغوتن پیغمبر صٲبس فرمو کہِ ان الرجل لا یحجر یہِ ہسا چھُ حزیان ونان گۄڈنیُک تاغوت چھُ سُہ تاغوت ییٚمۍ ووٚن حسبنا کتاب اسہِ چھُنہٕ پیغمبر صٲبُن کٕہٕنۍ تہِ ضوٚرتھ اسہِ خٲطرٕ چھِ کِتاب قۄران کٲفی یہِ چھُ گۄڈنیُک تاغوت گۄڈنیُک تاغوت چھُ سُہ یُس غدیٖر خُمس مُقابل لوٚگ گۄڈنیُک تاغیٖر چھُ سُہ یا سُہ تاغوت ییٚمۍ قوانین الٰہین تاغیٖر تُل یہِ چھُ گۄڈنیُک قانوٗن اگر اسہِ تاغوتس نِش برات چھِ کرٕنۍ تیٚلہِ چھِ کرٕنۍ گۄڈٕ پٮ۪ٹھ آخرس تام برات یُس أسۍ وَنان چھِنا عیٖدِ غدیٖرُک دۄہ الحمدللہ الذی جعلنا من المتمسکین بولایت سیدنا و مولانا امیر المومنین امیُک مطلب کیاہ چھُ بہٕ چھُس گۄڈنِکِس تاغوتس انکار کران یُس أسۍ اذانہِ منٛز چھِنا پران و وصی رسول اللہ و خلیفتہ بلا فضل امیُک مطلب چھُس تاغوتس انکار کران چٲنۍ اذان پرنی چھِ برات چٲنۍ اِقامت پرنی چھِ برات چون علیُن ولیُن لا وننی چھِ برات اگر ژٕ خبر کوٗتاہ تہِ زیٚیہِ سۭتۍ وَنکھ نہ مگر یُتھُے ژٕ اَذان چھُکھ دِوان اشہد ان امیر المؤمنین علی ولی اللہ و وصی رسول اللہ و خلیفتہ بلا فصل امیُک مطلب گوٚو یِم امہِ وِزِ مُقابد لٔگۍ اتھ خلافتس بہٕ چھُس تِم رِجیکٹ کران یُس عقلہِ بصیٖر آسہِ عقلہِ سلیٖم آسہِ پنٛنہِ جایہِ اگر سُہ سَنہِ اَمیُک مطلب کیٛاہ چھُ فَمَن یَکفُر بِالطاغوت اِمام فرماوان طاغوت چھُ مُراد تِم طاقت تِم قُوَت تِم پاوَر یِم اَسہِ مُقابل لٔگۍ فَمَن یَکفُر بِالطاغوت وَیُؤْمِن بِاللّٰه اَمہِ پتہٕ واتہِ یہِ کَتھ توحیٖدَس تانۍ فقط استمسک بالعروۃ الوثقی أمی کٔر عروۃ الوثقیٰ تھپھ عروۃ الوثقیٰ مطلب کیٛاہ چھُ عروۃ الوثقیٰ مطلب چھُ کوٚر عروۃ الوثقیٰ مطلب گوٚو کوٚر امام جعفر صادق فرماوان ولایت علی ابن ابی طالب ہی عروۃ الوثقیٰ یُس یہِ کوٚر چھُ یَتھ ژٕ کٔرِس تھپھ چھُکھ کران سُہ کیٛاہ چھُ ولایتہِ علی ابن ابی طالب علیہ السلام بیاکھ مِثال اگر دِمہٕ صلوات پٔرۍ تو بیاکھ مِثال دِمو أسۍ اَسہِ چھِ نٮ۪ماز پَرٕنۍ چھِنا ڈیلی نٮ۪ماز أسۍ پَران نٮ۪مازِ برونٛہہ کیٛاہ چھِ أسۍ کَران وُضوٗ کَران وُضوٗ کَرُن تہِ مطلب گوٚو تبرا کَرُن أسۍ چھِ سرٛان کَران اَمہِ مطلب تہِ گوٚو تبرا کَرُن پانَس تہارت کَرُن اَتے چھِ أسۍ کَران کوٚت کُن نٮ۪ماز کُن گژھان یِتھَے کٔنۍ اگر ژےٚ وٮ۪لایتَس نِش چھی واتُن ژےٚ چھی گۄڈنٮ۪تھ پَنُن پان پاک کَرُن کَمہِ نِش تاغوت نِش یُتھُے ژٕ زیارت عاشوٗرا چھُ پَران تَتھ منٛز کیٛاہ چھُ تُہۍ پَران
بريت منهم بريت من أول وثاني وثالث والرابع وخامسة أم بات كشونا برات كرت ثم أم باتن شوز بكا تولى كرا كم ستن محمد علي محمد ست تويزو فقرات يمش زيارت آشورا اسمس دوش پران يا اخش پران اتمس كشونا بريت منهم ومن أوليائهم ومن أشيائهم ثم أتقرب إلى الله وإلى رسوله وإلى أمير المؤمنين وإلى الحسن والحسين وإلى الفاطمة يعني قلنا تشوز بك تولي كران أم تشوز بتبرى كران يعني قلنا تشوز بتبرى كران تشوز تولي كران قلنا تشوز بريت منهم بچوز پانون پان بريو زما كران اچھا زیارت آشور اسمز کنس لانتان کران کنس پیٹ یاتی سوانا چھ بدرت ونا نا اچھ پانی جائے اعلان کران بچھوس آت نظام اس ریجیکٹ کران میشنی نظام منظور کیهنی مینش اگر نظام چکان چھو نظام محمد و آل محمد جناب فاطمہ زہرا علیہ السلام یتی دربار گئی تیمو تکورتا تی تبر را اگر تُہ خود بے فدق پریو تمو تیون یا معاشر الانصار والمهاجرون یوس سنگن ولایت چھ یہی چھ نظام جناب زہرا علیہ السلام سن یہ کلمہ اک یوس جملہ چھ ات خود بے فدق اسمس یہ چھ کافی کہ جناب زہرا چھ فرماوان کہ بچس نہ تہن نظام مانا کہ من چھ نظام کس ولایت امیر المومنین علیہ الصلوۃ والسلام اچھن زہن تہ اہل بیت علیہ الصلوۃ والسلام فرماوان کہ تو نیرو سڑکی پہ تو کڑو کس بدر تو کڑو غلط زبان استعمال بلکہ امیر المومنین علیہ الصلوۃ والسلام فرماوان انی اکره لکم ان تکونوا سبابین واللعانین جناب امیر المومنین فرمان مچھن پسند انی اکره بچھن دوست تھاوان کیا ان تکون سبابین واللعانین تی بنیو تیم شخص یم مبالغہ آسن کران اچ سبابین واللعانین یعنی مچھن پسند تی ایسو مبالغ کران تی بنوی پنن شعار یہی وطن تلانت بہن تلانت کھون تلانت شنگن تلانت نا یس تبرا مطلب گو مے چھن آسد کنیکشن کہیں اتنے پاک پروردگار کھا برات من اللہ و من الرسول خدا تو خدا چھن رسول چھ کران برات مشرکین نش اچھن ون کنیکشن ات باغس مز گسنس اچھن ات وادی مز گسنی اچھن ات وادی مز گسن کہیں تن اچ پنی وادی مز اچ وادی سلام اس مز وادی امیر المومنین اس مز اس کیا گسن ہو اس کیا تات سد گسن اس کیا بے سن دل آزری کر اس مرجا چھنا سو ونا از مجتہدین یم ونا چھ اس کی یم ہسا باقین مسلمانن ہند رموز چھ تمن گسن بدرد ونن کی تمن گسن سب و ستم ونن کی اس اصلی امیر المومنین علی السلام کلام چھ رہبر صوبن پانے بنومت کی یہ سیستانی صوبن پانے بنومت کی یہ نہج البلاغس مز نصف نصف چھ مستدرک نہج البلاغس مز جناب امیر المومنین فرماو انی اکره ان تکون سبابین واللعانین میں چھ پسند میں شیا صبن سب و ستم کرن وال مز لعنتان کرن وال مز تیل کیا کار چھ سکار سا یہ افعال بیان سوان سا لکو یمو کیا چھ کوربوت سکر سا تاریخ ویا لکن بروہ کن لوک سمجھن پانے غلط کیا چھ تو صحیح کیا چھ سکر سا اگر بوان ایکس سچ کات کران ایکس غیر مسلمان سچ کران کات مسلمس دعوت دیوان توحید اس کن گوڈنتی کر بہ شروع لان تان پٹھن یہ بوزائم پہ دیم کات پاک پروردگار کیا چھ اس قران اس وزنا ادعو الی سبیل ربک سید لوکن دعوت پنس پاک پروردگار سے کم سے احسن طریقہ است یس اصل طریقہ اس اصل طریقہ چھ اخلاق یس انسانیت تو سوال چھ کونہ چھ ایکس انسان سو چھن یس پہ بیاک نفر چھ یہ چھ انسانی بوئے میں بروک کئی کم از کم کربے مس انسانی قدر
دین چھ پنی جائے مگر گوڈنس چھ انسان برو کین اکس انسانس چھ کسیت واسط کس انسانس چھ مس لگاو اگر میں ڈائریکٹ تمن چیزن حمل کر یہ بوزن دیم کت مین کی ہیتل از کڑمت اس ات کی 14 شت وری امی کریس چھ قران است حدیث اس مس ات ہک کہن انکار کرت اگر کس تولا تبراس کر نہ انکار اش کرا تل انکار کت کلمہ لا الہ الا اللہ اس یس سون کلمہ لا الہ الا اللہ پارن چھ امک مطلب چھ کیا لا الہ تبرا بچس تمام نقلی خدائن انکار کرا الا اللہ صرف اخ پاک پروردگار اگر کسی تولی تو تبری یا تولا تبرس انکار کر اس کران کت انکار کلمہ لا الہ الا اللہ لا الہ الا اللہ مطلبی گو تبرا بچس بری کران پنن پان کمی نش یم لکو نقلی خدائی چھ بن بچس صرف تولا کرا کمس کن اکس پاک پروردگارس کن یعنی ہر کا مسلمان چھ پن جائی نقلی خدائی نش تبرا کران اس دین اسلام کا جز اس ہکون یہ الگ کرت کہینی مگر اسلام چھ ام پت تہ ونا اس تہم اسو اہندن بتن بعد ونا کہینی یو ونو تہند خدائی اس یتس کالس نہ اس دین رٹو محمد و آل محمد نش یتس کالس نہ اس پرو بہن امامن ہن زندگی باہ امام مطلب چھن اخ شیت ہے بہن امامن ہن ناو یاد بہن امامن صلوات اللہ علیہم اجمعین یہند یم ادوار چھ یم چھ باہ مختلف دور باہ مختلف پہلو زندگی ہن اگر ژٕ وٕچھکھ امیر المومنین سٕنٛز زندگی ژٕ وٕچھکھ مختلف زندگی امیر المومنین چھِ اکھ دورہ چھِ امیر المومنینس یِم چھِنہٕ کتھ ہیٚکان کٔرِتھ کِہیٖنۍ پانے فرماوان نہج البلاغس منٛز بہٕ ہسا اوسُس ہٹِس پٮ۪ٹھ کران کیٛاہ گنٛڈ محسوٗس اختناق اوسُس محسوٗس کران سفوکیشن اوسُس کران محسوٗس بوزنہٕ خٲطرٕ اوسُم نہٕ بیاکھ نفر کِہیٖنۍ بہٕ اوسُس ونان وتھ ہا تہٕ وتھ ہا کِتھ کٔنۍ جنٛگ گٔے کرٕ ہا تہٕ کٕمو نرو کرِ ہا پھٕٹمٕچو پکھو کرِ ہا پھٕٹمٕچو نریو کرِ ہا جنٛگ نہج البلاغس منٛز چھُو خطبے شخصیس منٛز امیر المومنین یہِ چھُ اکھ دور امیر المومنین سُنٛد بیاکھ دور چھُ امیر المومنین سُنٛد جنٛگہِ سفیٖنس منٛز بیاکھ دور چھُ جنٛگہِ جملس منٛز بیاکھ دور چھُ جنٛگہِ نہروانس منٛز مختلف زندگی أکِس شیعس چھُ ہیٚچھُن امیر المومنینس نِش کتھ زمانس منٛز کِتھ کٔنۍ چھِ مےٚ کتھ کرٕنۍ کتھ زمانس منٛز کٕژھ سیاست گژھِ میٲنۍ آسٕنۍ کتھ زمانس منٛز کِتھ کٔنۍ چھُ مےٚ رفتار کرُن لُکن سۭتۍ امہِ پتہٕ چھِ أسۍ وٕچھان جناب حسن مجتبیٰ سٕنٛز زندگی أسۍ چھِ وٕچھان حسن مجتبیٰ سٕنٛز زندگی اکھ شےٚ رٮ۪تھ اکھ مختلف زندگی شےٚ رٮ۪تھ گٔژھِتھ چھِ أسۍ وٕچھان مختلف جناب حسن مجتبیٰ امہِ پتہٕ چھِ وٕچھان جناب حسین علیہ الصلوۃ والسلام سٕنٛز زندگی چھِ اسہِ درس دِوان جناب حسین علیہ الصلوۃ والسلام پیغمبر صٲبس سۭتۍ کِتھ کٔنۍ ٲسۍ یِم پیغمبر صٲبس پتہٕ کیٛاہ گوٚو تمہِ پتہٕ جناب حسن علیہ الصلوۃ والسلام سۭتۍ کِتھ کٔنۍ کٔر یِمو زندگی شہادت جناب حسن مجتبیٰ پتہٕ کِتھ کٔنۍ روٗد حسین علیہ الصلوۃ والسلام لاہہِ عمل کیٛاہ اوس یِہُنٛد صرف تُج ٲخری لٹہِ تلوار بہو امامو منٛزٕ جناب حسین علیہ الصلوۃ والسلامن امہِ پتہٕ چھنہٕ کٲنٛسے امامن تلوار تُجمٕژ نہ دِتُن لُکن اجازت تُہۍ تُلِو تلوار تاریخ وٕچھِو احادیث وٕچھِو پننہِ کِتاب وٕچھِو امام زین العابدین علیہ الصلوۃ والسلامس تہِ آیے لُکھ وَلہٕ أسۍ تُلو تلوار روس نہ امام محمد باقر علیہ الصلوۃ والسلامس نِش تہِ آیے لُکھ ؤلِو حظ أسۍ کرو قیام روس نہ امام جعفر صادق علیہ الصلوۃ والسلامس نِش تہِ آیہِ لُکھ بلکہِ امام محمد باقر علیہ الصلوۃ والسلامن رُکو زید ابن علی ووٚنس نہ ضوٚرتھ چھنہٕ قیام کرنٕچ اگر یہِ أسۍ پرو نہ اہل بیتن ہِنٛز یِم خامنایی صٲب چھِ رہبر معظم یِمو چھِ لیچھمٕژ بہتریٖن کِتاب 234 نفر اتھ منٛز چھِ یہِ امامتٕچ زندگی ہاوان مختلف پہلو ہاوان امہِ امامتن کٕم ادوار چھِ وٕچھمٕتۍ کتھ دورس منٛز کِتھ کٔنۍ چھِ امامتن کُس رول ادا کوٚرمُت أکِس شیخ چھُ ضروٗری وٕچھُن أسۍ چھِ وَنان امام جعفر صادق علیہ السلامن حظ ووٚن آ سٲنِس دُشمن سٕنٛدِس مُتعلِق ٲسِو سبس منٛز کران کثرت آ یہِ اوس اکھ دور اسہِ چھُ ضروٗری وٕچھُن امہِ پتہٕ امام جعفر صادق علیہ السلام کوفس منٛز کِتھ کٔنۍ اوس یہِ بغدادس منٛز کِتھ کٔنۍ کٔر یِمو زندگی
امام جعفر صادق علیہ السلام سن فرزند امام موسیٰ کاظمن کیا رول کور بغداد اسمز امام رضا علیہ السلام سن رول کیا اس نیشاپور اسمز یتھے امام ووت مروعت کیا اس ہن زندگی تو مدینہ اسمز کیا اس ہن زندگی ایم چھنا ضروری پارن چھے شی آئی تلوار ہی ہی آئی جناب امام رضا علیہ السلام اس نش یبن رسول اللہ اس کرو قیام یبن رسول اللہ اس کرو قیام انہ ضرورت چھن قیام کرنے چھے تیم آئی استرچ تہن صحابی انس چھوئے میں صحابی انس یل حسین سنگھ صحابی شہید گئی اس چھنا کہن حق شہید کرنک انس وائی ہم علیکم تاہی پیٹ اسن وائی کجا کربل ہی تیم شہید کجا توی تیم انس تاشن تہن مقابل ہی کان نمیلی تیت صحابی پیغمبر صحبس نا علی مرتضیس نمیلی حسن مجتباس ہم صحابی جناب حسین صحبس تو چھونا اس کرو قیام امام محمد باقر علیہ السلام فرماوان یہ غیبت امام مہدی علیہ السلام اسمز تلوار تج گویا کیش تیمز جانور سن پوٹ یس آلیمز پتر پیو ساری بچ چھنا پتر پیوان تیمسی ساری بچ سن پوٹ یس آلیمز پتر پیو نچی واپس ہکان آلیس مز گچت نچی ہکان سروائیو کرت یش جانور گچا تو ہن کن آسان واری آسان سونت تیم جانور پتر لکی لکی ساری بچ کیوان تلوار ہے تو دیوس اجازت اسس کرو نا اچھن اجازت اچھ ضروری وچھن کہ کا دور اسمس کت کن چس کات کرین کا دور اسمس کیا گس سیاست اس امام خمینی رضوان اللہ تعالی علیہ اس یوتا بول فقی صلوات پر محمد علیہ اللہ امام خمینی علیہ رحمہ اسید بڑی فقیہ یہ تحریر ہش کتاب لیچ تحریر الوسیلہ چھ صور جز آتما چھ تیم مسئلہ لکھت ایک اس انسان سن عقل چھ گسان حیران حبوط چھ کرا عقل آتما چھ لکھت اگر ایلین ین زمین اس پٹھ ایلین گئی تیسو مخلوقا یوس قیاس چھ یوان کرنا یما چھ باقین سیارن مز بسان امام خمینی چھ یم تی ڈسکس کری ویتا اتنا چوری مز جلد اس مز امام خمینی چھ آت تحریر اس مز فرماوا کہ اگر زون پھٹ زون گئی گب اس کت کن وچھو وقت یعنی یوت فقہ چھن آز تان کس لکھمتن یوس امام خمینی یم جاوہر آتما چھ ترائیم تحریر اس مز تم مسائل چھ امام خمینی ڈسکس کرمتن یم باقیو پتم مجتہدو ڈسکس اس کرمت کہین تن خوبصورت چھ فقہ کتاب یم امام خمینی اس خلاف کتاب لکھنا امام خمینی اور شیعت امام خمینی انقلاب ایران اور شیعت لکھ ایک نفرن کتاب نعمانی صاحبن مجبور گو تعریف کرنا سات کتاب پنہ کتاب مس سوس نقد کران دوپن مگر یم اس کتاب آ لچمس فقہ ات مز چھ امامن معراج کورمت ات فقس فق واتنومت تات عروجس پہ اس نہم گمان سی مز انسانس تی وچھو پانے اس نفر کم فقہی مسائل چھ ونان اگر ایلین تمہ وز آسان واریہ یت مز زمانس مز امام خمینی اسک ایگزائل کورمت عراق برونہ چھو لچمس یہ کتاب انقلاب ثتی وری برونہ تم زمانت مز آن لکن ایلین ویلین پائے کہین تہ یت زمانس مز امام خمینی کتاب لچمس زون اگر گس ختم آز ونان سائنس دان اگر زون گس ختم سنس روٹیشنس مز یہ فرق سمندرس کھس آب ہور لہرن مز یہ فرق امام خمینی تحریرس مز یم چیز ڈسکس کرمت بدقسمتی سانہ قومچ اس کور امام خمینی اکس خاص زاویس مز پیش لکن برونہ کن اگر اس یت کن کر ہونا پیش لوکا سمجھ یا اس تو فقی کیا یو سائنٹسٹ امام خمینی اس صرف فقی کیا بلکہ یہ سائنٹسٹ اک یم سنس فقہ سیزا عمق یا یم کتا اتمس کران تحریر پر زو جو امام خمینی نے مسائل مگر اشواریا ماچ مگر سانن جوانن چ جگرس گرمی گمت تمن وئی نی ماچ یم چھن پرانی یم چھن مطالعہ کرانی یم چھن اصل وچھانی پنن دین میراث کیا چھ سانیو مرجہ تھومت سانیو مجتہدیدو کیا چھ سانی خطر سرمایہ ترومت امام خمینی لچھ یزا عظیم کتاب تحریر وسیلہ مگر باب جہاد چھن نات مز لکھمت کہین تہ چھنڈیو اگر لکھمت چھن
نشست توزیع مزی باب جهاد باب دفاع چو مگر باب جهاد افنسیو جهاد چون اتمس کیم کیا چې تم خطر کیم سن اجازه چ ضرورت امام سو کہ تحت سرحد اس کون چون گومت کیا سو سرحد چون پنه جای تھومت یم حکومت اسلامی هیڅ کتاب لچ مگر یہ چپٹر چون تھومت پنه جای امام اس خطر اور چھن گومت کیا کیا اس بروہ کن چ سیرت بہن امامن ہز صادحان معصومن ہن سیرت چھ چ بروہ کن پیغمبر صاحبن سیرت چھ یتس کالس مکہ اس مچ روزان تیتس کالس کت کن چھ زندگی گزارن یتھی چ اند اند اسی ابو سفیان تو ابو جہل ہی نفر ات سماج اس مسکت کن چھ روزن چ چھ ہچن جناب محمد رسول اللہ صلی اللہ علیہ والہ وسلم تیت مدینہ واتک تیت ارد گرد منافقین آسنے تے اعراب آسنے ات کت کن چھ زندگی گزارن سو چھ ہچن چھ پیغمبر صاحب اس تہ یتس کالس تہ سیرت پرکھ پیغمبر صاحب ضروری چھ اس پرو سیرت پیغمبر صاحب یم پہلو پرو اس مکہ زندگی کیا اس مدینہ زندگی کیا اس تہ آخری زندگی کیا اس پیغمبر صاحب آخرس کت کن اسیم یتھی مسجد مز اس نیران لکن اس ونان تھی گشتو جہاد کرن لک اس نیرن پیغمبر صاحبس پی ون اے پاک پروردگار تمن شخصن پہ کر نفرین و لعنت یمو اسامہ بن زید سنس لشکرس مخالفت کر اللہم یلعن من تخلف عن جیش اسامہ پی ون پیغمبر صاحبس تو چھ آخری مرحل پیغمبر صاحب امام بخاری کران یہ نقل میری تھی قلم تو کرتاس بالکھا تہ خطر کس وصیت تھی گھو نا گمراہ ام پہ کہینی ونس ان الرجل یحجر حسبنا کتاب اللہ یہ سا نوز باللہ حزیان ونان اس خطر قرآن کافی ٹھیک وچن اتس ماحول مز کت کن بچو پیغمبر صاحب دین اسلام ابن حدید چھ نقل کران ابن حدید معتزلی حنفی چھ نقل کران کہ یم نفرن یون ان الرجل لا یحجر اچ ابن عباس ونان می اس پای ام چ ولایت امیر المومنین دین تحریر کرت اگر ام تحریر ام ویز کرے اس قریش کر ہو نس برداشت اس ترو ام سکلاف تم ویز تلوار ابن حدید معتزلی وش کیا شات مطلق ونان سش پیغمبر سبن کت کن جوت ون تو نی ریٹت سوری اسلام بچو پیغمبر سبن اکی کت سی تو نی ریٹت تیما وون پیغمبر صبن مش ولایت لکھن تیما وون پیغمبر صبن بلکھ میراث تیما وون کر وصیت پیغمبر صبن فرمایو یت یوت بلکھ تیوت چیز تو گچھو نو گمراہ کیا تیموس ان الرجل یہجر تیمن سپای مس کش لکھن پیغمبر صب کتا سیاس اس کتا صاحب نظر اس تیمن سپای اگر می وین ام پتن لکھ یمن تلوار ہت حملہ کرن سوری گس محنت خراب ام پتہ امیر المومنین سے زندگی تو جناب فاطمہ زہرا سے زندگی وچو امیر المومنین علیہ الصلوۃ والسلام استاگنا تلوار تلین تم اگر تلوار تکڈ تو وچو امیر المومنین کیا فرماوان لولا احد اگر نہ احد اسم رسول خدا اس دت موتن باوا ہندس گڈ نکس تے اخر است کین کت کین اصل مینس گرس مس اگر نہ می احد پیمان اسا پیغمبر صبن ہتمت بہا ہوتا از تارو فکر تو گاز کیش اس خیبر کشا یم خیبر پنیو دیو ان گشترو ست آسمان اس پر تول تیم پت پہ تیم عرب ایک تیم لشکر تیم جرار نفر علی علیہ السلام تو السلام گول تاس سے مس سو علی علیہ السلام کھوچا پت مگر آہد و پائمان اس رسول اللہ صلی اللہ علیہ وآلہ وسلم سو سیرت چھنے چھ نباوین چھ وچھن کہ علی علیہ السلام سو زندگی چشیرا ام پتن احادیثن مز چھ اس پچھان کہ حسنین شریفین یتھی گھری نبر اس نیران حاجت بشری اس یمن یوان امیر المومنین اس پیوان تلوار ہیت نیرون یمن سویت مدینہ اس مز حالات کم اس تاریخ پر چھ اہل بیتن ہیت شیر خدا اس پیوان تلوار ہیت نیرون حسنین سویت شامس اگر یم کن جائے نیران شامس امیر المومنین سویت نیران خطر و حسنین آتمز مدینہ رسول اسمز امیر المومنین کیا از دراو امی شہر مزن ہمیشہ اس امیر المومنین سا دل اسمز لول پیغمبر صبن
یا خود اس چھ از ونا کہ جناب حسین علیہ الصلوۃ والسلام دراو مدینہ مز از تو شو بوزمت خطبہ ہند یس مکہ ہس مز موجود امام حسین فرموان یوت شوق چھس بڑ باب سن تمام مے چھ یوت شوق یس یعقوب اسوس یوسف سن پیغمبر سے بس ملہ مشیر ہندس مولویس اس تہ تیوت حب رسول کیا محبت رسول کیا یوت امام حسین علیہ السلام اسوس مگر قبر رسول کیا اس ترون جناب شیر خداین کیا اس تر قبر رسول یم چیز چھ ضروری سیاست ہچو اس اہل بیت علیہ الصلوۃ والسلام نش یہ سیاست ہچو جناب فاطمہ زہرا علیہ الصلوۃ والسلام جناب فاطمہ زہرا علیہ الصلوۃ والسلام چھ اساں اک وز بہت شیر خدائی چھ اساں بہت جناب فاطمہ زہرا چھ فرمان یا علی سو فاتحی احد و حنین سو فاتحی خیبر کت چھ از دل ملول آئی امیر المومنین علیہ السلام سائی گھر رنگ اس تاغیر گوت غیظ کس حالتس مز اس سو غیظ اسن کاظم کنٹرول کورمت تو گھر اس بہت جناب فاطمہ زہرا علیہ السلام یا علی تہ کیا چھ رنگ گومت تاغیر آز سو خیبرک شیر سو احدک تو بدرک سہ سو اسد اللہ غالب الاغلب سو علی علیہ السلام کت چھ آز چھپت نبر اس نبر کت پکان پیغمبر اہند زندگی من صلی اللہ علیہ وآلہ لکھ اس دوری دوری السلام علیکہ یا ابوالحسن مگر آز اس زمان تہ علی یپر اس پکان لکھ ات چلان اس یا زہرا علیہ الصلوۃ والسلام رات تان یم لکھ کشیر پہ سم مران اس پنہ زبان مز ون اس یم لکھ مران اس میں کرہن سلام آج تم لکھ میں وچھتی وات بدلاوا حالات گئی تبدیل زمانہ کی کروٹ جناب زہرا فرمات سو عہد و بدرک سو خیبرک سو اسد اللہ سو رجل قرار غیر فرار یہ سو ونان یم کتھ از موزن چھ پرا اذان ات مز اشہد ان محمد رسول اللہ و سوال چھم امی اذان ہند سوال چھم کلمہ لا الہ الا اللہ محمد رسول اللہ نتہ سو خیبرک سہ آز تہ زندہ نتہ سوئی علی یس عہدس مز اس یمن ہا ہا بو جنگ صفینس مز ونان چھ امیر المومنین علیہ الصلوۃ والسلام یمن چھ گژھان رائے کہ مے گئی تلوار تلن مشت نهج البلاغ اسمز چھو امیر المومنین علیہ الصلوۃ والسلام لکن چھا گسارا اہل شام اس چھا پائے کہ مے گئی تلوار تلن مشت علی علیہ الصلوۃ والسلام کر فراموش نے فراموش تلوار بازی نہ بچ سوی علی یس خیبر اسمز وس سوی یس احد اسمز وس سوی یس حنین اسمز وس مگر ہم یس مصلحت پیغمبر اس پتہ اس مصلحت سوال اس دین خدا بچاؤ اس لیے کہ مومن اس تہ وچھن کہ اگر مے تولی تہ تبری چھ کرن مے چھ اتھ صورت مز کرن یتھ کن سانیو اہل بیتو کور یتھ کن اس اہل بیت ہچ ناوان چھ کیت کتھ کن چھ تبرا کرن کیت کتھ کن چھ تولا کرن اک زمان اس امام حسن عسکری علیہ الصلوۃ والسلام یتیم پکان اس تہ سامر رکھین اگر پنن کان شی اس نہ کران السلام علیکم امام اس تھوان نظر یوکن دل سی مز اس سنا وعلیکم السلام جواب اس نمس دیوان بڑھ اگر اس آسوس نا اس لگو اس فتوا امس واجب چھ کہ وعلیکم السلام کر پتہ اس پرسا امامس تو کون یمن بڑھ جوا جواب بس بچس ونا یمن وعلیکم السلام مگر اگر میں یتھی ون وعلیکم السلام امی ویز اس بنی عباس اس تلوار تیم سس گردن امس مارن امی ویز بچس اہن زو بچاوان تہن زو تہن ناموس تہن جان تہن گھر یم چھ اہل بیتن خاطر واریہ قیمتی ایک نفرن کر کت اس چھ وچھن کہ باقی یم اقلیتس مز آسن سین بوئے یہن تہ چھ اس وچھن تمن سٹ کیا گزر یادگار اس مز نہ کہین مرد آس تم چھ نہ سانہ بیٚنہِ تم چھ نہ سانہ کورِ اس چھ نہ تہند ناموسک تہ کرن کینٛہہ احترام اکہ سائڈٕ چھِ تِم بدبخت آز سوشل میڈیاہس پٮ۪ٹھ وٕچھِتھ یِم پمپ چھِ کران اسہِ خلاف رات دۄہ چھِ آسان چلان رات دۄہ چھِ آسان یِم سُہ ٲسۍ تن محرم سُہ ٲسۍ تن ربیع الاول سُہ ٲسۍ تن کانٛہہ تہِ
رحت يم چاسا لوكن شي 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 است تي من سي داخلي حتى كي تات ايريا اس من شي بسا يي تم كات چي كرا ساوث اس مچ واري كم شي بچا مگر تم هو سدا چ مهازا کھولمت پان پان اسا سوال تي تولان پان اسا جواب تي دوا ات چ ونا 16 دوني 8 پڑھا لکھا جاٹ 16 دوني 8 ٹھیک شي يا شنس بياك مدعي سست غوا چست يعني پانے چ مدعي پانے دی جواب پت ات ماحول اس من اگر ب وين يور کر کے پرووائڈ يمن تہ چیزا یستین خطر پریٹیکس پے اچھا یم چیز ضروری سینس جوانس مد نظر تھاون کی حکمت کا چھونا ییٚتہِ گٔے 1400 ؤری اَسہِ کٲشرٮ۪ن 1400 کَمٕے گٔے 1200 ؤری گٔے کٔشیٖرِ منٛز شیتَس 1200 ؤری 1200 تہٕ کینٛہہ ٹایم کٔشیٖرِ منٛز تشیع گوٚو تقریٖباً 1200 ؤری نہ نہ 1200 ؤری اگر تُہۍ گٔژھِو اصوٗلِ کافی کھوٗلِو یا کمال الدین و تمام نعمہ کھوٗلِو تُہۍ وٕچھُو کہِ کٲشُر چھُ پانَے گوٚمُت امام زمانَس سَمکھٕنۍ کٲشُر چھُ گوٚمُت پانے گۄڈنیُک کٲشُر یُس مسلمان بَنیو شیعہ بَنیو یہِ بَنیو دورِ امام زمان علیہ السلامَس منٛز اَتھ کٔژ ؤری گٔے امام زمان علیہ غیبت صغراہَس تقریٖباً 1200 ؤری زیادَے گٔے أسۍ شیخ غانِم ابوٗ سعید وۄتھووُکھ أمِس پَتہٕ ناو کٔشیٖرِ منٛز اوس بادشاہ اَکھ یہِ اوس واریاہ پوٚرمُت لیوٚکھمُت بادشاہ أمِس ٲس چیر آسان چیر مطلب آز چھِنہ یوٗنیورسٹی منٛز آسان چیر أمِس تہِ آسان کُرسی حدیٖثَس منٛز چھِ أمِس ٲس کُرسی علمی کُرسی ٲس لٔگۍ لَگان یِم ٲسۍ مُختلِف دیٖنَن پٮ۪ٹھ اَتہِ کَران بحث و مُباحث تحقیٖق کَران کٲشُر بادشاہ أمۍ بوٗز پیغمبر صٲبَس متعلق اَمہِ پَتَن کٔر أمۍ کٲم أمۍ تُل تہٕ سوٗز پَنُن اَکھ کاروان ییٚتہِ پٮ۪ٹھ تُہۍ کٔرِو سا بَلَکھ وٲتِو دیٖنہِ اِسلامَس مُتعلِق تحقیٖق اور یُتھُے شیخ غانِم غانِم اوس أمِس ناو اَتھ چھُ لیٚکھِتھ اصوٗلِ کافی منٛز وَخان امیٖن بِلاد الہِنٛد یہِ قال کشمیٖر اَتہِ چھُ گوٚمُت تَمہِ وِزٮ۪ن کُلینی صٲبَن لیوٚکھمُت قافہٕ سۭتۍ کشمیٖر ٹھیٖک چھا کمال الدیٖنَس منٛز تہِ چھُ لیٚکھِتھ قافہٕ سۭتۍ کشمیٖر کٔشیٖر کشمیٖرَس چھِ مُختلِف پرٛونَم چَپٹَر لیٚکھِتھ یُس آصِف صٲب چھُ روزبَل کمال الدیٖنَس منٛز چھِ اَمہِ پَتَن أمۍ سٕنٛز ہِسٹرٛی لیٚکھِتھ تقریٖباً 570 کھۄتہٕ زیادٕ پیجَن پٮ۪ٹھ یُس خانیار چھُ دَفَن شیخ صدوٗقَن لیوٚکھمُت یُتھُے یہِ واتان چھُ اور افغٲنِستان واتان چھُ یہِ کٲشُر اِمام زمان سٕنٛدِس دورَس منٛز أمِس آیہِ نہٕ اورٕ دیٖن ہیٚتھ کیٚنٛہہ کٲشُر گوٚو یورے دیٖن ہیٚچھنہِ اکھ سۄ واتان کوٚر مےٚ پَنٕنۍ ناو بنٛد کٲشُر گوٚو یورے دیٖن ہیٚچھنہِ کٲشِرِس آیہِ نہٕ اورٕ آپراونہِ کیٚنٛہہ کٲشُر گوٚو یورے محقق اوس کٲشُر تحقیٖق کَرَن وول اوس کٲشُر صاحبِ مُطالعہٕ اوس کٲشُر کٲشُر درٛاو أمۍ ترٛٲو کٔشیٖر یہِ ووت افغانِستان اَتہِ ووٚنُن بادشاہ بَلکہٕ کِس گورنَرَس مےٚ وَن تا ژٕ پیغمبر اِسلامَس مُتعلِق اوس تِمَن گوٚو واریاہ کال گُزریمٕژ ووٚنُس تِمَن پَتہٕ کُس بَنیو خلیٖف ووٚنُس فَلٲنۍ ووٚنُس سُہ کیٛاہ واتہِ ہا تٔمِس ووٚنُس سُہ واتہِ تٔمِس ہیر باب ووٚنُس نہ سانہِ کِتابہِ منٛز چھُ لیٚکھِتھ سُہ گژھِ تٔمِس پِتُر بوے آسُن بیٚیہِ زامتُر آسُن ووٚنُس سانٮ۪ن ویدان منٛز چھُ لیٚکھِتھ تہٕ باقین آسمٲنی کِتابن منٛز سُہ گژھِ تٔمِس پِتُر بوے آسُن بیٚیہِ داماد آسُن أمِس ووٚنُکھ اوٚتام اوسُکھ کٲفِر وۄنۍ بَنیوُکھ مُشرِق وۄنۍ چھُ وٲجبہِ قتٕل نہ یہِ وٲجبہِ ایٚکٕسٹرٛیٖمِزم چھُنہٕ آز درٛامُت کیٚنٛہہ تکفیٖریت چھِ تَتہِ ہاوان اَتھ دورَس منٛز تہِ اگر اصوٗلِ کافی کھوٗلِو کِتابہِ حُجت اصوٗلِ کافی منٛز چھُ لیٚکھِتھ یہِ تہٕ بیٚیہِ چھُ لیٚکھِتھ یہِ کمال الدیٖن و تمام نعمتَس منٛز تہِ یہِ سٲرٕے دٔلیٖل أمۍ سٕنٛز اَتھ چھُ اردوٗ ترجم تہِ گوٚمُت کِتاب ییٚمِس ضوٚرَتھ آسیو ییٚمِس أمِس میون وَٹٕس ایپ نمبر آسیو بہٕ سوزو یہِ کِتاب اردوٗ پٲٹھۍ یا اِنٛگلِش پٲٹھۍ چھُ ضوٚرَتھ اِنٛگلِش پٲٹھۍ تہِ سوزو عربی پٲٹھۍ آسیو ضوٚرَتھ عربی پٲٹھۍ یَتھ زبانہِ منٛز بہٕ سوزو یہِ کِتاب
اچسا بلخس مس ایویزن گورنر سو چسا حالت تقیس مس ڈسمولیشن یعنی یتھی ایکس بیچارن سوال یوت کور امس ونیو اوتان اوس کافر ون بنوک مشرک اگر گورنر ونی ہا بہ کیا چس امس کیا کرن اس امس ہوا اس سیت بچا پان اشپان بچاوا وچ گس سمرا ژٕ گژھ سمرا سمراہس منٛز چھِ جنابِ علی علیہ الصلوۃ والسلام سُنٛد کہیُم فرزند علی علیہ السلام سُہ آو شہید کرنہٕ تِتھ کٔنۍ آیہِ حادثہٕ پتہٕ آیہِ امامتٕکۍ دور دور ووت امام مہدی علیہ السلامس تانۍ تِم چھِ پردے غیبس منٛز غیبت صغراہس منٛز کٲنٛسہِ کٲنٛسہِ چھُ سُہ مُلاقات دِوان ژٕ وات سمرا أسۍ چھِ سمرا واتان یُتھُے سمرا چھُ واتان أمِس چھُ اورے واتان ناد امام سٕنٛدِ طرفہٕ اگر سٲنِس قومَس چھُ فخر وَلو أسۍ چھِنہٕ عرب اصل أسۍ چھِ عرب اصلی کٲشِر چھِنہ مگر کٲشرٮ۪ن سۭتۍ چھِ آمیزٕچ گٔمٕژ کٲشِر چھِ یِوان شُمار کرنہٕ کٲشرِس چھُ فخر کہِ أمِس چھُ امام زمانن اورے دعوت سوٗزمُت وَلہٕ پَتہٕ مےٚ سمکھ کٲشِر چھُ فخر تۄہہِ وٕچھِو یِم کٲشِر چھِو تُہۍ أسۍ چھِ بَنیمٕتۍ کٲشِر تُہۍ چھُو کٲشِر تۄہہِ چھُو فخر کہِ تُہٕنٛدۍ آبا چھِ پانَے دیٖن گٔمٕتۍ ژھانٛڈٕنہِ پَتہٕ چھِ یِمن امام زمانن پانَے آلو کوٚرمُت اَمہِ پَتہٕ چھُ امام أمِس وَنان ژٕ گژھِ نہٕ واپَس پھلٲنۍ جایہِ کیٚنٛہہ ژٕ گژھ وٕنکیٚنَس مَشہد ژٕ روٗزِ مَشہد خُراسانَس منٛز تِمنٕے سۭتۍ کٔرزِ حج اَمہِ پَتہٕ چھُ یہِ واریاہَس کالَس آسان کُمَس مُجاوَر یُس سیدہ معصوٗمہ علیہ الصلوۃ والسلام سُنٛد مرقد مُقدس چھُ تٔمِس پٮ۪ٹھ سٲنۍ زوٗف فِدا جِنابِ سیدہ معصوٗمہ علیہ الصلوۃ والسلامن اَسہِ چھِ تِہنٛز مِنت طالبہِ علمن تِہنٛز ژوٚٹ چھِ کھیٚومُت اَسہِ اکھ صلوات پٔت پٔت تِمن جِناب تَتھ اوس یہِ کٲشُر واریاہَس کالَس مُجاوُر یہِ چھِ کٲشرِ سٕنٛز ہِسٹرٛی کٲشِر أکِس شی سٕنٛز ہِسٹرٛی اَسہِ گٔے کٲشرِ منٛز شیٚتھ باہ شیٚتھ ؤری اَسہِ چھِ مِلان باہ شیٚتھ ؤری مگر اَفسوٗس چھُ بَدقٕسمٔتی چھُ اَمہِ پَتہٕ چھِنہٕ اَسہِ مِلان باقٕے ٹرٛیس تاریٖخ منٛز کِہیٖنۍ کیٛازِکہِ یِم حالات ییٚتہِ گٔے یِم جنٛگ ییٚتہِ گٔے یُس لوٗٹ گوٚو یُس خصوٗٹ گوٚو یُس تبٲہی تہٕ غارات اَسہِ پٮ۪ٹھ گٔے تِم تاریٖخی دَستاویز تہٕ باقٕے ٹرٛیس آیہِ فَنح کَرنہٕ ییٚتہِ مُختلِف اَدوارَن پٮ۪ٹھ اگر تُہۍ پٔرِو اَکھ کِتاب سِلک روڈ اینڈ اِسلام چھِ لیچھمٕژ آکٕسفٲڈَس منٛز أکۍ یُس شہرایہِ آپریشَن تہٕ بیٚیہِ اِسلام یُس مِرزا اوس نہ کٔشیٖرِ ہُنٛد کیٛاہ چھِ تٔمِس ناو ییٚمِس حملہٕ کٔرۍ شیٖن پٮ۪ٹھ واریاہ یُس سُہ مِرزا اوس یُس چنٛگیز خانَس ماستُر بوٚڑ اوس أمۍ مِرزاہَن چھِ واریاہ حملہٕ کٔرمٕتۍ لوٗٹہٕ خٲطرٕ ییٚتہِ تَتھ منٛز چھُ اَکھ کرٛسچَن اَکھ آرینٹَلِسٹ لیکھان أمۍ مِرزاہَن ہَسا کوٚر یوٗت لوٗٹ کٔشیٖرِ منٛز سٲنۍ دَستاویز کاغذات لیبرٔری تَمام چیٖز چھِ فَنہ ژھٕنمٕتۍ کٔرِتھ کاشگٔرۍ آ مِرزا کاشگٔرۍ تٔمۍ چھُ واریاہ لوٗٹ کوٚرمُت ییٚتہِ یہِ چھُ لیکھان سِلک روڈ تَتھ کِتابہِ منٛز مگر تَتھ دورَس منٛز تَتہِ پٮ۪ٹھ وٕنیُک تام توٚگ سانٮ۪ن بُزرگَن دیٖن بَچاوُن ییٚتہِ أسۍ ہٮ۪کو نہٕ ییٚتہِ سِندَس منٛز کیٛاہ چھِ کَران لُکھ سُہ أنِتھ یور کینٛہہ افغٲنِستانٕکۍ لُکھ کیٛاہ چھِ کَران سُہ ہٮ۪کو نہٕ أسۍ یور أنِتھ کینٛہہ لَکھنَوَس منٛز کیٛاہ چھِ کَران شی سُہ ہٮ۪کو نہٕ أسۍ یور أنِتھ کینٛہہ پاکِستانٕکۍ شی کیٛاہ چھِ کَران تِم چھِ یِتھ کٔنۍ کَران تِم چھِ ہُتھ کٔنۍ کَران تِم چھِ یِتھ کٔنۍ کَران تِم چھِ یِتھ کٔنۍ تبرک کَران سُہ چھُ تِمنٕے مُبارک تِمن چھُ پانَس پاے اَسہِ کِتھ کٔنۍ چھِ زِندگی بَچاوٕنۍ تہٕ زِندگی کَرٕنۍ اَسہِ چھِ پَنٕنۍ حِکمت ییٚتہِ اَسہِ چھُنہٕ زٕہٕنۍ گوٚمُت ییٚتہِ سُنیَن سۭتۍ مذہبی چیٖزَن پٮ۪ٹھ جنٛگ ییٚتہِ چھِ ہمیشہِ آمٕتۍ فارِن پیٖپ یِم حظ آمٕتۍ طاقت تِمو چھِ ایٚکٕسپٕلایٹ کٔرمٕتۍ ییٚتہِ لُکھ پانَس چھُنہٕ نَتہٕ ییٚتہِ کٮ۪ن اوسمُت لَڑٲیی کانٛہہ کٲشرِ سٕنٛدِس طبیعتَس منٛز چھِ علم تحقیٖق أمۍ سٕنٛدِس طبیعتَس منٛز چھُیی نہٕ جنٛگ یہِ چھُیی نہٕ جنٛگ طلب أمِس ٲسۍ یِوان افغٲنۍ مٔنٛزۍ مٔنٛزۍ ٲسۍ ڈوٗگرِ یِوان مٔنٛزۍ ٲسۍ پَٹھان یِوان تِمو چھُ یہِ ہمیشہِ اِستعمال کوٚرمُت اَسہِ چھِ یِم چیٖز ضروٗری تھاوٕنۍ سٲنِس جوانَس مَدِ نظر أسۍ ہٮ۪کو نہٕ یُس لشکَرِ جنٛگجوی پٲکِستانُک چھُ سُہ چھُ کٲنٛسہِ ییٚتہِ ایٚکٕسپٕلویٹ کَران أمِس چھُ پانَس سونٛچُن
كشري شيش شبانه سوچن مي هكن كاه كرت اكسپو لائت كه نبريم سكر مي برين واش تا امپت كر بتي يب افغانستانك لوك چكران يب پاکستانك لوك چكران نا مي چه پانون عرف مي چه پانون زمين مي چه پانون ماحول مي چه امش قدر کرن يت كن ميانيو بزرگو يت دين بچو مچ مي پت تش واجب كه اگر مي پت لوف تي گئي اگر غارات تي گئي اگر سانن زنانن شکم آي چٹن پت سين بچ آي تلوارن پت بلند کرن کشير مز ام پت تش اسي كلمة لا إله إلا الله محمد رسول الله علي ولي الله بچوت كاز سون ايمان تش ششتر خط فولاد خط زار مضبوط اگر اس وچھان چھ کشیر مزن زیڈ بلس مز امام بارس کم حالات آئی پیش کیا امام بارس مز کرن تاریخ اس مز چھ لکھت امام بارغا زیڈ بلس مز آئی یم زنان آسان یم ماج آسان تیم نان سان تہن شکم آئی چٹن پتہ آئی تم اس بچہ کٹن تم آئی ذبح کرت تلوارن پہ بلند کرن مگر ام پت رود سان دلن مز نقش علی ولی اللہ موجود گس ختم اسکر یم چیز تہ برداشت مگر اس دت امام صادق علیہ الصلوۃ والسلام فرماوان یم چھ ششتر خط فولاد خط زاد مضبوط ششترہ پگلے ششترہ بدلائی پنن شکل مگر یم سن دلن سون محبت آسی چمت یم سن دلس مز محبت علی و فاطمہ حسن علیہ الصلوۃ والسلام تو حسین شہید کربلا آس اگر ات دلس نار تی دن یہ دل زالن تی یہ دل قتل تی کرن ام پت گش بے زندہ امپتی بے مار امپتی بے آت نار دن امپتی بے زندہ کر تو تے اس ونان کیا امی دل اس دڑکن سو اس صرف علی و ولی اللہ صلوات اللہ علیہ سو ہیکن کرت کا تبدیل نہ ہیک تات مز انت کا تاغیر نہ گس تبدیل کیا اس قسم کھومت عالم الستس مز سون تشیع چھن ازک کیا سون تشیع چھ عالم الستس مزن یمس پروردگارن رب العزت جل جلاله تم قسم کھو تم عہد نیو اس تو چھو نصرت کرن امیر المومنین اس اسونس بلا یا رب اس کرو علی علیہ السلام اس ہر زمان اس مز ہر رنگ اس مز ہر موسم اس مز ہر وطن اس مز سون مدد اس کیمس خطر علی مرتضی صلوات اللہ علیہ اس خطر اچھ پیروکار کم سن سلمان محمدی سن اچھ پیروکار جناب ابو ذر غفاری سن اچھ میسم تمار سن پیروکار اچھ جناب بلال محمدی سن پیروکار جناب ربیع سن پیروکار اچھ جناب قمیل سن پیروکار اچھ جناب مقداد سن پیروکار خطس پہ یت خطس پہ جناب سلمان فارسی اس یت خطس پہ جناب بلال محمدی اس تھی خطس پہ یت خطس پہ جناب ابو ذر غفاری اس سن وت ہکن ڈلت کہینی کی سون رہنما سون قائد زندہ پردہ غیبس مز امام زمان صلوات اللہ علیہ ولایت علی علیہ الصلوۃ والسلام اچھنی مل ہوان بازر کی یہ سنس خونس مس یتھی اس بیس پنس مومن بیس نا وچھنی یوت اچھ امیر المومنین یاد پیوان تمس چلا اگر اس وچھون اخ اس بی وطن بیا اخ وطن کس یتھی ونی پچس علی سن مانن ول اچھ ضروری پیوان امیر المومنین علی سس یاداش یعنی اکس مومن سن یس روی شیش میان خطر کس سو صحف سو کتاب علی علیہ الصلوۃ والسلام اکس مومن سے اتواس کرنو چھ میان خطر کیا سو حجر اسود یس میں یاد یاداش دیوان کیا علی ولی اللہ اس لیے اس پزن جذبہ بنن کیا اس پزن بی سنن رموزن ولو اگر تم بت تہ آسن ولو تم اگر اوسان تہ آسن اگر تم مچ ہند پتل تہ آسن
قرآن تا اہل بیت چھنا اس اجازت دیوان اس کرو بیس انسان سن جذبات رسوا اس کرو بیس انسان سن سنٹیمنٹس تمن کرو اس لطوت کیسے شیش تعلیم اہل بیت الحس جتی سے متمسک چک علی ولی اللہ علیہ السلام مطلب ایچ برات کربلا شناس آسنوی چھ برات چون یا حسین کرنوی چھ برات اگر ژٕ وٕچھکھ آز کیٛاہ چھُ لُکن ووٚتھمُت سانہِ آزادٲری سۭتۍ تہِ توس سانہِ لِباس سۭتۍ تہِ توس سانہِ بانگہِ سۭتۍ تہِ توس تِمن چھِ یِوان سمجھ یا حُسین کرُن مطلب ہا چھِ یا چھُ تاریخس کُن دِوان کیٛاہ دَپان نہ وٕنہِ چھُ خوٗنہِ حُسین علیہ السلام سٕنٛدۍ اے پاک پروردگارا بہ حق جناب ابا عبداللہ حسین صلوات اللہ علیہ یتھ مجلس منٛز یِم مومنین مومنات جمع چھِ گٔمٕتۍ یِہنٛدۍ دینی دُنیٲیی حاجات تھاو روا اے پاک پروردگارا سٲنۍ تہِ دینی دُنیٲیی حاجات تھاو روا اے پاک پروردگارا سٲنۍ اموات و اسلاف ییٚمہِ علاقس منٛز یِم مومنین آز تانۍ غریٖق رحمت چھِ گٔمٕتۍ تا حد نظر مومنین و مومنات مسلمین و مسلمات یِم رحمت حق چھِ گٔمٕتۍ اے پاک پروردگارا تِہنٛدۍ درجات فرماو بُلند اے پاک پروردگارا تِہنٛدۍ سہو خطا کر معاف اے پاک پروردگارا ییٚمِس حقیٖر سٕنٛدۍ والدین تِم تہِ کرو غریٖقی بہر رحمت اے پاک پروردگارا آز چھِ میٲنِس برادرس سُنٛد پچھوار باقٕے جناب فاطمہ زہرا علیہ الصلوۃ والسلام تِہنٛدۍ سہو خطا تہِ کر گُزران اے پاک پروردگار اتھ مسجدس منٛز اگر کانٛہہ بٮ۪مار چھُ اے پاک پروردگارا سانٮ۪ن گرن منٛز یِم بٮ۪مار چھِ سانٮ۪ن علاقن منٛز یِم بٮ۪مار چھِ یِمو التماس داس چھُ کوٚرمُت یا نہٕ چھُ کوٚرمُت اے پاک پروردگارا ہر کانٛہہ مسلمان ہر کانٛہہ مومِن بلکہِ ہر کانٛہہ انسان یُس پریشان چھُ بٮ۪مار چھُ بہٕ حقہِ بٮ۪مارِ کربلا اے پاک پروردگارا پننہِ دوا خانہٕ منٛز کوٚرُس دوا اے پاک پروردگارا پننہِ دوا خانہٕ منٛز کوٚرُکھ دوا اے پاک پروردگارا یِم مومنین گِرفتار چھِ اے پاک پروردگارا تِم کرُکھ خلاص اے پاک پروردگارا یِم طالب علم چھِ تِم کرُکھ کامیاب اے پاک پروردگارا یِم بے روزگار نوجوان چھِ تِم کرُکھ صاحب کار اے پاک پروردگارا صاحب زراعتن کر برکت صاحب تجارتن کر برکت اے پاک پروردگارا سٲنۍ اطفال و جوان و پیر رچھُکھ اظہر بلا اے پاک پروردگارا سانٮ۪ن بیٚنٮ۪ن سانٮ۪ن ماجن رچھ عفت اے پاک پروردگارا سٲنۍ تمام جملہ مراج کرام سٲنۍ مجتہدین علماء فضلاء اے پاک پروردگارا یِم رچھُکھ اظہر بلا اے پاک پروردگارا دشمن محمد عالِ محمد کرُکھ نیست نابوٗد اے پاک پروردگارا سون امام کرُن سٲنسٕے عہدس منٛز ظہوٗر اے پاک پروردگارا یِہنٛدِس ظہوٗر سۭتۍ کر سانہِ چشمہٕ پُر نوٗر حدی محمد و عالِ محمد زٕ صلوات جناب ابا عبداللہ حسین علیہ الصلوۃ والسلام سُنٛد سفر سفر عشق سفر کربلا سفر شہادت جناب حسین علیہ الصلوۃ والسلام نہِ خطبہٕ منٛز کوٚر مےٚ اکھ اقتباس کینٛہن کلماتن کہِ جناب حسین علیہ الصلوۃ والسلام چھِ فرمان بہٕ ہسا چھُس مُشتاق پنٛنٮ۪ن آباہن سۭتۍ مِلنُک یِتھ کٔنۍ جناب یعقوٗب اوس مُشتاق جناب یوٗسف علیہ السلامس مِلنَس جناب حُسین علیہ الصلوۃ والسلام یہِ کَر آو پیش جناب حُسین علیہ الصلوۃ والسلامن اوس مدیٖنہٕ پٮ۪ٹھَے رختہٕ شہادت گوٚنمُت حُسین علیہ الصلوۃ والسلام اوس لُکَن برونٛہہ کَنہِ اَسہِ چھُ شہیٖد گژھنہِ گژھُن سون مقصد چھُ شہادت حُسین علیہ الصلوۃ والسلام اوس اَسہِ چھُ گژھُن حکوٗمت کَرنہِ یا بیٚیہِ کینٛہہ چیٖز سون مقصد چھُ شہادت یُتھُے مُسلِم سٕنٛز خبر وٲژ نہ شہادتٕچ جِناب حُسینَن فرمو مُسلِم ہسا گوٚو شہیٖد لُکو دیُت اَسہِ دھوکھ ییٚمِس گَرٕ چھُو گژھُن گٔژھِو ییٚمِس حُسینَس چھُ پَکُن پٔکِو تِمو واریاہ لُکھ ژٔلۍ حُسینَس حُسین ترٛووُکھ تَنہا تاریٖخ پٔرِو تُہۍ مگر حُسین علیہ الصلوۃ والسلام سُنٛد
مدينه مز نيرون ياسس اخ قيامت جناب حسين عليه الصلاه والسلام كم انداز دراي كم مدينه مز دراي كوس مدينه اوس سوي مدينه جناب حسين عليه الصلاه والسلام چ دورا دورا يوارت رسول الله ش منبر پر زمين اسوان سوي مدينه کے رسول الله ش سجده سمست حسين ش سوار گسا پشت رسول الله سوي مدينه کے رسول الله چ پنه اتو سيد حسين استري شاناوان سوي حسين يس رسول الله سنن دوشوارن پٹن دون دوشن پٹ بیت مدينه سمز اوس اس مدينه واريا ياد چنا حسين عليه الصلاه والسلام اتي اخ انسان الوداع کرا کن شهرس امشتا تم خاطرات تم یاداش سوان يوسا سوي شهر يتي ميون بڑ باب اوس خطب ديوان ابو هريره کرا روایت کہ پیغمبر صاحب اس خطب ديوان خطب اس ديوان رسول رحمت صلى الله عليه واله وسلم جناب حسن حسين عليه السلام آئي دوران دوران حسين عليه الصلاة والسلام يم حسين زمين اسبتين رسول رحمت ويت ممر پت بون حسين رتوك نالمت ولأي لقو يو حسين يي پغا يمي شهر مزقدن يمي مدين مزقدن يم سكتو يوري حسين عليه السلام يم خاطرات ايش سوي شهر سوي شهر كه حسين عليه الصلاة والسلام چه گاري درامت اكس زقاق اكس كوچ اسمس عطش تريش کرا محسوس آل عطش آل عطش کران دا پیغمبر صبن بوزي آل عطش آل عطش پیغمبر صبن آئي دوران دوران تريش هون كون انتظام حسين چانو وقت تريش اي ميانو صحابيو پگا هاشم نون حسين تريش هوت ياس تريش تريش کران نون حسين اچان جن تريش مدينة خاطرات حسين عليه الصلاة والسلام ات مدينة اسمت روزة رسول عليه صلى الله عليه وآله وسلم نالمت رتا جناب حسين عليه السلام الوداع كت كن احسن كرمت رسول رحمت سنس تاريخ اسمش لكت كي حسين دراينا كميز اسس لغت سجام و يس جناب زهران اسس سومت سوسس لغت تقبر الرسول رتن نالمت مگر تي جناب زين واپس آئنا صرف يه قميز يهت اس يه قميز اس كيا تيرو تتالوارو چت مسن خون بڑ بس قميز آئي تراون قبر الرسول اس پت حسين عليه الصلاة والسلام اس منظر وچھان پنس بڑ باب اس ونا اے بڑ باب يا رسول الله مدي وز اجازت ون زيو نو حسين عليه الصلاة والسلام تہذ قبر پٹھن تسکین دن کیا مگر جت کن یعقوب اس وستا یوسف سنس قمیض یا رسول اللہ بھی ایک قمیض واتو قبر پٹھن يا رسول الله سا قمیض از واتو مگر یوسف سنس قمیض ماس خون برمس سماس تلوارو کرمسن ریز ریز تات مویس نیز چاہمت مگر حسین علیہ السلام نے قمیض سیتا زخم یتا زخم یہ قمیض اس کیا پار پار گمسن سا پار پار قمیض واس قبر رسول اللہ اس پر الله اكبر حسين عليه الصلاه والسلام اخري لاتي ونمتن يتي جناب فاطمه زهرا الوداع كرن يتي كفن يلو گو محترمه سن ات دراي كفن مز نبر ام ويز كور حسينن پن ماج نالموت ام ويز ون حسينن انا غريب از گو حسين غريب از ش حسين تنها مگر يا شبس مز يتي حسين جناب فاطمه زهرا سس قبر تراوان جناب حسين ونان يا أمة عزيز جون حسين سفر اسمت نيران عز حسين جون غريب الله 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 بني هاشم نواح كراز محل بني هاشم اسمس آز تمام مشعل گمز بند
قريش مدينة لوك ونان مشعل كاز غيبان مشعل كاز غيبان لوك ونان كعباس شعاز سوار قرار پانن بني دي جناب زينب بس آج زينب بس سفرس پیٹ نیرون آج زينب بس کربلا کن نیرون اولیاء محترم آج سوار گسون مشعل آئی بند کرن اگه طرف علی اکبر بی طرف قاسم بی طرف آون بی طرف محمد بی طرف عباس علیہ السلام سنس ناموس شعوت سوار گسون مشعل کرو بند اللہ اکبر بنی حاشبک ناموس سوار گسان اوٹ امام زمان علیہ السلام فرماوان زیارت نائیس مس سلام اس انسانین پف دیدن یم اوٹس پیٹ سوار آئی کرن نا مدین پیٹ نکی یم کربلا اوٹن پیٹ سوار کرک بے مہار اوٹن پیٹ سوار کرک بلا ہودج اوٹن پیٹ سوار کرک یمن اتن آس زنجر کرتن کلن اس مکن آمد حجاب آمد چین یمو پن حجاب کو تر سور اس متوت تا زینب کبرا اس پہ تو سلام امام زمان اللہ اکبر سلام حسین جناب حسین علیہ السلام حسین علیہ السلام چھ یت شوس مس قبر ناد مت رٹت جناب زہرا سس قبر چھن تہل مت رٹت ماج ہنس قبر چھن نال مت رٹ مس حسین علیہ السلام چھ یت شوس مس جناب زہرا سس قبر پٹھن خواب شن ترومت فن اک چھتا بس بند خواب اس وچ وچھا جناب زہرا علیہ الصلات والسلام حسین شہید کربلا سن سر اثر پن کوش مز رٹتن اینن گیسون اپنن ات فروان فرماوان ہے یا حسین علیہ الصلات والسلام سو شونگ میانی کوش مز اے پتر ز تھکک سی تھکت قتل کرن اے حسین شین بچین قتل کرن علی اصغر تی قتل کرن علی اکبر تی قتل کرن تمام ہی نے قتل کرن اے حسین علیہ السلام سو بابر زنی کیا سو بابر زنی کیا یوتی سے میں الودا کرک کربلا پیٹو واتے برابر مدین پیٹو واتے کربلا کربلا پیٹو واتے ہولی سگس تو دورس ادھ پیٹو واتے یزید دیر سرمارس الله جزاكم الله يا حسين يا حسين صلوات الله عليك يا حسين زبان برزن شغن موج عزي سسغت سيد بك يدت ركك جناب زهراء واتيس الله أكبر هر پڑاوس پت اولياء محترم يوان اے میانی بھائی جان بسن اخ خاتون یہند سائے شس وچھان کنن چم صدا گژھاں پترو پترو بھائی جان مے وکھ نہ کا سنس قافلس پت پت کیم چ باغ ترابت جناب حسین علیہ الصلوۃ والسلام فرمایا میری دت پکیو تو مقام سالبی اس پٹھ ہوت جناب زینب علیہ الصلوۃ والسلام یوان اللہ اکبر نولا حسین اس اس مدین کھلولا یتھی مقام سالبی اس پٹھ نہ واتا مظلوم کربلا ات چھ سک ایر ایف سو کھن یہ ایر ایف چھ تری ایج دیوا حسین حسین فرماوا اے ایر ابیا اے اربا کاش سی حق می اور گھر مدین اس پاس تو چگا با اوس تو مسافر کیا اس نے مسافر اسا اس گھر باجوس رسول اللہ صلی اللہ علیہ وسلم با وہی چتاد گھر اس مس کات کر جائے جو وہی نازل گمت سن
واہ ہائے سب کہ میں گھر کو حسین جس اے ارے بیہ اللہ ساکا ساک مدینہ آمد سون گھر حسین نیران بیوان زینب بھائی جان کوستان دید چھ کوستان بیب چھ ایم چھ وان ترمز پترو پترو میں ونک نا میں بھائی جان یہ کس بیب چھ پترو پترو پکیو بیٹ اللہ اکبر الله اكبر دها شورا بيوان جناب زينب اي بي جان ونهت نم آواز بڑي غصين كوستا بيب چخب غاز مت كين پترو پترو حسينة حسينة کران اك اك شهيد چه پیوان يه بيب چه وان تراوان ميوان اگنا بي جان يه كوز ودان يا حسين حسين عليه الصلاة والسلام نيران جناب زينب اسمنان والد بڑی بابا شنک کے میز دل بھی میری سکھے میز جوز دیدی چھن ام پانے پانیو اتھو بانیو مز اے فضا سامانت کر پیش اگر نئے میانی خطر خنود چکیا مگر کمی چھنم کفن چھنم دیدی غونبوت سو کفن کر پیش حسین علیہ السلام سو قمیز کرا لباس تن جنگستی نیارانچ حسین علیہ السلام مختصر کر یتی زمین اس پر جیوان حسین علیہ السلام آخری صدا دیوان اے توی کروان میں قتل بچسنا جناب زہرا سن فرزند اتقتلنی وانا ابن زہرا اللہ اکبر حسین علیہ السلام آخری حسین علیہ السلام سر تمک زبیہ زبیہ تلشات حسین علیہ السلام آو یتکین زباہ کرن یتکین آو گوسفن چیما زباہ کرن اللہ اکبر یتی سار آونا نوز اس پر بلند کرن حسین علیہ السلام سن گربت گربت سید شہدہ حسین علیہ السلام تمام قبیل آئی تمونی پن رشتدار مقتولی زمین کربلا تاپت سیخ حسین سر برید اللہ مسلوب الامامت والردہ حسین علیہ السلام متروک امام الزمان علیہ السلام فرماوان حسین آو تراؤن کربلا ترسے کی پیٹھن تنہا وشانا السلام علی الغریب ام خود غربت آشن جناب سید شودہ سنسکی تو حسین سس تاس تنہا سکی پیٹھ تنہا کربلا اسمس مظلوم کربلا تنہا اللہ اکبر علی اصغر آسین اس پر تھا جوان علی اکبر آس پہلو اسمس تھا ایم پت آئی کوری دور لاؤن اللہ اکبر زبان تمام ظلول تمام پہلو گئی شکست مظلوم کربلا سے یوس یوس سینے اقدس او سیدا پشت کی پشت اقدس آو سینے کی نگو برامد جناب زینب نیران خم غابز کیا ہوا نا جناب زینب جملہ جناب زینب سن السلام علیکہ یا جدہ رسول خدا اوشن بروح کن سبیب آئیس بروح کن یوس ودان اس حسین اس جناب زینب ونا السلام علیکہ یا رسول اللہ هذا حسين مرمر بالدماء يا رسول الله يكشي حسين حسين
هذا حسين المرمل بالدماء مقتعت أعزا يا رسول الله امسن أعزا واستخان جاي بار بار كرمت يا رسول الله تو شو عامل تمس حسين سبكني يسلي دوش اسمت اسوال طلال فقر يا رسول الله شي مقتعت الأعزا مسلوب العمامة والرداء يا حسين شرسو حسين حسين جو بار بار گمتن یہ بھی بھی آپ روح کرنے یا زینب وہ پرزن رو دستا وہ سی مدینہ پٹھ موچ فاتم آزارا صلو آتی كامي مايوس امس قد بدل جناب زين بس يمن زول قام خاري موجي چكو حضرت زهرات این آقسمون صاحب حال ایوان جناب زین بس اس پت پت پکان حضرت زهرات مگر ودناس دوپناس کوری مرگر تمام کرنائی کوری سگارات چوب یاد قالت لو راي جناب زاد بن هو مرحبا ما سيد باي باي كرا جناب زین بس تسلی دیوان کوئی سگارا چھوپ یاد جناب زین بنو نیان مگر اگس اگس کوئی پلی سالو سیت بائی بائی گران I
أكس كربالا بو ولي زوات ودرس فروردگار شفي أنا من جناب زينب يجوس بيامار تبر بيامار المخ الشفاء صاحب نظران قاري نظر قبول تايما قس تقليم اگر اخ اخ نور تلو تم زوارت احسن قومت يما وش مدحسي كربالا يما وش مدحسي شام ات بات بات لس حضران زهر علي القرال يا زينب تقرا اتشوب يد سيد باي باي كرا مارے ہاں مو مار بابو زوات وادرس بلاي لگے ہاتھ وادرس بو دے زوات وادرس کیا ہے ما چھنا امار بو دے زو وادن لا یا گوی کوریو سگر چھو یا دل بچب گھر اگر نہ چھب کر کے جی مرک بوئی بھائی گھران سنگ بھائی بھائی گھران Mama's beer.
Yes, what do you want to do?
Oh, my God.
فوزا عظيما. اللهم إني أسألك بحق محمد وأنت المحمود وبحق علي وأنت الأعلى وبحق فاطمة وأنت فاطر السماوات والأرض وبحق الحسن وأنت المحسن وبحق الحسين وأنت قدير الإحسان وبحق المعصومين من ذرية حسين عليهم السلام. اللهم أرزقنا إيمانا صادقا ولسانا ذاكرا وقلبا خاشعا وبدنا صابرا ورزقا واسعا وعملا متقبلا وتوبة نسوها. اللهم أرزقنا خير الدنيا وخير الآخرة واصرف عنا شر الدنيا وشر الآخرة. اللهم أرزقنا زيارة الحسين وفي الآخرة الشفاعة الحسين. اللهم اشف أمراض المؤمنين اشف أمراض الحاضرين. اللهم اقض حوائج المؤمنين. اللهم رد كل غريب. اللهم فك كل أسير. اللهم غير سوء حالنا بحسن حالك واقض عنا الدين واغننا من الفقر. إنك على كل شيء قدير برحمتك يا أرحم الراحمين. رحم الله من عاد الفاتحة. بسم الله الرحمن الرحيم. الحمد لله رب العالمين.